مےٚ ہسا چھُ بٔچہِ نفر۔ اوترٕ ترٛوونَس مُشکِلی سان یَلہٕ۔ اگر نہٕ تٔمِس پگاہ تام پونٛسہٕ وٲتۍ، سُہ کیٛاہ سا کَرِ پرٛابلِم کھڑا۔ سُہ رَٹہِ واپس وَتہِ پٮ۪ٹھ۔ نَتہٕ گژھِ بٲے جانَس دفتر۔ شوٹھَس کیٛاہ سا کَرِ برہم۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشَن۔ اَصٕل۔ بیٚہہ پتھر، چےٚ چاے۔ کیٛاہ چَمہٕ چاے؟ زہر چَمہٕ؟ کیٛاہ؟ بہٕ چھُس مُصیٖبتَس منٛز ہٮ۪نہٕ آمُت۔ مُصیٖبت یی چانٮ۪ن دُشمنن۔ یہِ کیٛاہ چھُکھ ژٕ وَنان؟ تی چھُسَے وَنان، یہِ مےٚ گوٚو۔ ٲخٕر گوٚو کیٛاہ؟ ژٕ کُن چھُکھ سیوٚد سیوٚد وَنان؟ مےٚ چھُ عقلہِ ہُنٛد ژونٛٹھ ژھٮ۪دٕ گوٚمُت۔ مےٚ چھُنہٕ یِوان سَمجھ بہٕ کیٛاہ کَرٕ۔ یہِ چھُ بیٛاکھ ٹٮ۪نشَن۔ ژٕ مہ ہےٚ ٹٮ۪نشَن۔ خۄدا کَرِ سٲرسٕے سہل۔ بیٚہہ پتھر، چےٚ چاے۔ یہِ وَن تہٕ، بہٕ ہٮ۪کا چانہِ باپتھ کینٛہہ کٔرِتھ؟ کیٛاہ؟ ژٕ کَرکھٕ مےٚ مدد؟ پوٚز چھَکھ وَنان؟ ژٕ وَن، بہٕ کیٛاہ ہٮ۪کہٕ چانہِ خٲطرٕ کٔرِتھ؟ چانہِ باپتھ چھُ میون زُو تہِ حٲضِر۔ چون زُو چھُنہٕ مےٚ بکار۔ سُہ روزِ سلامت۔ البتہ بدلہٕ کیٛاہ اوسُکھ بکار؟ ژٕ کُن سیوٚد سیوٚد وَنان، ژےٚ کیٛاہ چھُے بکار؟ سایبا، رۄپیہِ ہیٚتھ بیٚیہِ کیٛاہ؟ رۄپیہِ؟ مگر۔ رۄپیہِ بوٗزِتھ کیٛازِ گوٚے دم؟ سایما، وَنُن چھُ آسان، مگر نِباوُن چھُ واریاہ مُشکِل۔ فیصل، سۄ چھَنہٕ کَتھ۔ ژٕ وَن، ژےٚ کوٗتاہ چھُے ضوٚرَتھ؟ مےٚ چھِ رۄپیَس 5000 ضوٚرَتھ۔ بہٕ دِمَے فٔسٹَس پٮ۪ٹھ واپَس۔ فیصل، مےٚ چھِنہٕ وۄنۍ یِم ضوٚرَتھ۔ ژےٚ یہِ حاجت نیری، تی گوٚو جان۔ شُکریہ۔ یہِ گٔے کَتھ۔ اکھ وال ماجہِ ہُنٛد قرض نکھٕ، بیٚیہِ ہٮ۪مس موبایل واپس تہٕ باقین پونٛسن درٛاو ژُچ۔ سٲری ہٲرمٕتۍ پونٛسہٕ انکھ واپس۔ فیصل، آ۔ ژٕ کیٛاہ سونٛچان؟ آ، کِہیٖنۍ نہٕ۔ سایما، مےٚ ٲسِن وٕنکٮ۪ن اِجازت۔ مےٚ گژھِ پتہٕ ژیٖر۔ ژٕ کوٚت نیرکھ؟ گۄڈٕ چےٚ چاے، پتہٕ نیر۔ نہ، گۄڈٕ گٔے کٲم، پتہٕ گٔے چاے، تِکیٛازِ یہِ چھُ بیٛاکھ ٹٮ۪نشن۔ میانہِ خۄدایا، یہِ کوٗتاہ جان گوٚو زِ فیصل صٲبن کٔر آز مےٚ سۭتۍ آسان آسان کتھ۔ ژٕ کیٛاہ سا چھَکھ ییٚتٮ۪تھ کران؟ أنٛدرٕ کنہِ بِہزِ ہا۔ پاپا، بہٕ ٲسٕس فیصل صٲبَس پرٛاران۔ خبر تٔمِس کیٛازِ گوٚو آز ژیر؟ سُہ آوٕے نہٕ وُنہِ۔ خۄدایا گوٚژھ خٲر کرُن۔ ژٕ کیٛازِ چھَکھ تٔمۍ سٕنٛز ییٖژاہ فِکر ہٮ۪وان؟ سُے مےٚ لۄکُٹ بوے چھُ، ہٮ۪مہٕ نا ییٖژاہ فِکر؟ سُہ ہسا چھُ نارٕ درٛاو سۄن بنیومُت۔ سُہ ودنایہِ اَسہِ سارنٕے، مگر پانہٕ آسہِ ٹھیٖک۔ پاپا، تٔمۍ سُنٛد کیٛازِ چھُو تۄہہِ دِلس لگان؟ سُہ چھُنا تۄہہِ اولاد؟ ہاے، یِہوٚے چھُم افسوٗس۔ سُہ چھُ میون اولاد۔ کٲنٛسہِ کُن چھُنس نہٕ بُتھ دیُن لایق تھوٚومُت۔ کاش، سُہ تہِ آسہِ ہا ندیٖم صٲبس ہیوٗ۔ پاپا، بہٕ چھَس نہٕ یہِ مانان۔ تیٚلہِ چھِ سٲرٕے غلطی تُہٕنٛز۔ میٲنۍ غلطی کیٛاہ چھِ؟ مےٚ ووٚن نا تٔمِس، ژٕ کر غلط۔ پاپا، ژٕ چھُکھ نہٕ غلط۔ مگر آز چھُکھ نا پچھتاوان تٔمۍ سٕنٛزن غلطین پٮ۪ٹھ۔ اگر لۄکچارس آسہِ تٔمِس نصیحت کٔرمٕژ، سُہ ما کرِ ہا آز یِژھ غلطی؟ آز ما واتہِ ہا اور پٮ۪ٹھ نوبت؟ شاید چھکھ ژٕ پوٚز ونان۔ سٲری غلطی چھِ میٲنۍ۔ مےٚ ہیوٚک نہٕ پنُن فرض ٹھیٖک پٲٹھۍ ادا کٔرِتھ۔ مےٚ ہیٚچ نہٕ فیصلس جان تربیت دِتھ۔ کیٛاہ ونے؟ تٔمۍ سٕنٛدِ دادِ کیٛاہ کیٛاہ چھُم وتہِ وتہِ پٮ۪وان بوزُن۔ کٲنٛسہِ چھُس نہٕ کینٛہہ تہِ ہٮ۪کان ؤنِتھ۔ ونکھ تہِ کِتھ پٲٹھۍ؟ وننس ما چھُم وار؟ پاپا، پاپا، پوٗرٕ گرس چھِ تٔمۍ سٕنٛزٕے فِکر۔ سٲری چھِ أسۍ پریشان۔ بہٕ چھَس سونٛچان، سُہ کر سُدرِ، کر یی تٔمِس پنٕنۍ عقل۔ پاپا۔ سُہ سُدرِ ضروٗر، یُتھُے روزِ نہٕ، مگر تمہِ ساتہٕ آسہِ وق گوٚمُت۔ خبر بہٕ آسا کِنہٕ نہٕ۔ تٔمِس نہٕ آسہِ ودنس وار، نہٕ آسٮ۪س کٲنٛسہِ وننس وار۔ وٕچھ سا بایو، یُس یہِ قدم اَسہِ تُلمُت چھُ سماج سُدھارنہٕ خٲطرٕ، سماج بدلاونہٕ خٲطرٕ، اَتھ خٲطرٕ چھُ اَسہِ واریاہ کینٛہہ کرُن۔ ہے، تہِ چھُ ضروٗری۔ اَتھ چھا ہنٛگ تہٕ منٛگ کانٛہہ مسلہٕ اندان؟ ہے، کیٛاہ سا جان صٲب؟ اہن سا، ییٚلہِ اِنسان سٕنٛز نیت ٹھیٖک آسہِ تہٕ مقصد رُت آسہِ، مُشکِلات چھِ تَتھ منٛز ضروٗر آسان، مگر ٲخٕر کار چھُس پھل بَڑٕ میوٗٹھ آسان۔ بس، أتھۍ کتھِ پٮ۪ٹھ چھُ اَسہِ ڈٔٹِتھ روزُن۔ اَسہِ چھُ واریاہ کینٛہہ کرُن۔ پنُن ہم خیال دوستن تامَتھ چھِ اَسہِ یہِ کتھ واتناوٕنۍ۔ آ، آ، تہِ چھُ ضروٗری۔ دپان چھِنا، اکھ تہٕ اکھ گٔے 10۔ آ، دپان چھِنا، جماعت گٔے کرامات۔ یقیناً، أسۍ ییٚلہِ پنُن ہم خیال یار دوس پانس سۭتۍ شٲمِل کرو، گۄڈٕنیتھ لۄکٹِسٕے سطرس پٮ۪ٹھ، اَسہِ میلہِ اَکہِ نتہٕ اَکہِ دۄہ ضروٗر کامیٲبی۔ اَتھ منٛز چھُنہٕ کانٛہہ شک کہِ اَتھ وَتہِ پٮ۪ٹھ چھِ واریاہ مُشکِلات یِوان، مگر ہٮ۪مت چھَنہٕ ہارٕنۍ کینٛہہ۔ کانٛہہ تہِ مسلہٕ چھُنہٕ توٚتام اَندان، یوٚتام نہٕ ژُکہِ سان تَتھ پٮ۪ٹھ کٲم یی کرنہٕ۔ پٮ۪ٹھٕ تہِ ییٚلہِ کٲم نیکی ہٕنٛز آسہِ۔ پزر، دپان چھِنا، نیکی ہٕنٛز کامہِ چھِ آسان کھُرۍ دار۔ مگر پھل چھُس میوٗٹھ میلان۔ یُس زن اَسہِ یہِ مِشن شروٗع چھُ کوٚرمُت، اَتھ خٲطرٕ چھُ اَسہِ ہوٚل گنٛڈُن۔ یِمو نوسوٗرو سٲنِس سماجس منٛز موٗل چھُ دیُتمُت، تِم چھِ اَسہِ مُلہٕ مۄنجہِ ختم ژھٕنٕنۍ کٔرِتھ۔ یقیناً۔ دِلہٕ جانہٕ۔ پٔکِو، پٔکِو تیٚلہِ۔ پٔکِو۔ فیصل، تُلا فیصل یوٗرۍ تر تہٕ۔ وَن جلدی جلدی، کیٛاہ چھُے ژےٚ وَنُن؟ مےٚ گژھِ پَتہٕ ژیر، مےٚ چھُ دفتر گژھُن۔ ژٕ وَنتا مےٚ اَکھ کَتھ؟ ژٕ کوٚرُکھ پاپَس تنخواہ دِوان؟ برابر 3 رٮ۪تھ چھِ ژےٚ وٲتمٕتۍ تنخواہ دِنسٕے۔ ژےٚ چھُے نا احساس تہِ گژھان؟ بُڈٕ مٲلِس چھُکھ مذاق کران، کلہٕ پگاہ چھِس کران۔ بٲے جانا، اَسہِ نا درٛاو نہٕ وُنہِ تنخواہ۔ یُتھُے اَسہِ تنخواہ نیرِ، بہٕ دِمہٕ پاپَس۔ ژٕ وَن مےٚ اَکھ کَتھ۔ تُہُنٛدِ دفتر ہرگاہ سارنٕے تنخواہ درٛاو، ژےٚ یوت کیٛازِ درٛاوٕے نہٕ؟ ژےٚ چھُے نا خبر کٔمۍ غلط ووٚنمُت۔ اَسہِ ہا درٛاو نہٕ وُنہِ تنخواہ۔ غلط۔ بوز سا، بہٕ اوسُس چون دفتر گوٚمُت۔ تَتہِ آسہِ سارنٕے تنخواہ درٛامُت۔ کیٛاہ؟ ژٕ اوسُکھ سون دفتر گوٚمُت؟ مگر ژےٚ کیٛاہ کٲم ٲسٕے سانہِ دفتر؟ ژےٚ کۄس مجبوٗری ٲسٕے؟ پریشان کیٛازِ گوٚکھ ژٕ؟ مےٚ چھِ چٲنِس دفترس منٛز واریاہ دوس کٲم کران۔ تِمن سارنٕے چھُ تنخواہ درٛامُت۔ مےٚ چھُنہٕ فِکرِ تران خبر ژےٚ یوت کیٛازِ چھُے تنخواہ نیرنہٕ۔ بٲے جانا، بٲے جانا، ژٕ کیٛازِ چھُکھ بامبران؟ اَسہِ ہا درٛاو نہٕ وُنہِ تنخواہ۔ نیرِ ہا تنخواہ، ژٕ کیٛازِ چھُکھ بامبران؟ کر نیری؟ کِنہٕ کوٚڑمُت چھُتھ؟ نہ، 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 کوٚڑمُت کیٛازِ آسہِ؟ اگر کوٚڑمُت آسہِ، تیٚلہِ دِمہٕ ہا نا واپس۔ بہٕ کیٛاہ ژوٗرِ تھاوَس؟ بوز ہا، وۄنۍ ہرگاہ تنخواہ نیری نہٕ، سیوٚدُے دِیٖزِ پاپس۔ اَسہِ چھِ پونٛسَن ہٕنٛز سخ ضروٗرت وٕنکیٚنَس۔ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن؟ بٲے جانا، ژٕ کیٛازِ چھُکھ مےٚ تنگ کران؟ مےٚ نیرِ تنخواہ تہٕ بہٕ دِمہٕ پاپس۔ دِمس نا، ژوٗرِ تھاوسہٕ؟ شرارت کیٛازِ کھوٚتُے؟ ژٕ وَن مےٚ اَکھ کَتھ۔ کیٛاہ؟ ژےٚ کیٛازِ اوس اوترٕ پُلیٖس پَتَے دَوان؟ ژٕ کیٛازِ چھُکھ یِمَن آوارٕ لٔڑکَن سۭتۍ پھیران آسان؟ ژےٚ چھُے نا کٕہٕنۍ تہِ خیال گژھان؟ بٲے جان، ژٕ کُن چھُکھ صاف صاف وَنان؟ ٲخٕر مےٚ کیٛاہ کوٚر؟ ژےٚ یہِ کوٚرُتھ، تیٚلہِ ہا کوٚر نہٕ خاندانَس منٛز کٲنٛسہِ تہِ۔ ژٕ ہا چھُکھ آوارٕ لٔڑکَن سۭتۍ پھیران آسان۔ لُکہٕ ہٕنٛزن کورٮ۪ن چھُکھ پَتَے آسان پَکان۔ تِمَن سۭتۍ چھُکھ چھیڑ خٲنی کَران آسان۔ ژےٚ چھے نا پانَس بیٚنہِ؟ زٲرۍ پیٚٹھۍ پٮ۪ٹھ چھُکھ زار آسان گِنٛدان، ساسَس رۄپیَس چھُکھ کُنُے پوٚٹ ترٛاوان۔ کۭتیٛاہ غلط اِلزام دِتھ ژٕ، کۭتیٛاہ غلط اِلزام دِتھ ژٕ۔ بٲے جان، یوٗت غلط اِنسان ژٕ مےٚ سمجھان چھُکھ نا، تیوٗتاہ چھُس نہٕ بہٕ۔ ژےٚ چھے مےٚ مُتعلِق غلط فہمی۔ غلط فہمی؟ بہٕ کیٛاہ غلط چھُسا وَنان؟ ییٚلہِ ژٕ غلط کران چھُکھ، تیٚلے چھُسے بہٕ غلط وَنان۔ خۄدا را، خۄدا را، مےٚ دَپ پایَس، مہ کر تہٕ ژٕ یہِ۔ یِہوٚے تہِ چھُنا بیٛاکھ ٹٮ۪نشن۔ ژٕ نہ سمجھکھ نہٕ میٛٲنۍ کَتھ۔ بہٕ کیٛاہ سمجھٕ نہٕ؟ تہٕ ژٕ کیٛاہ سمجھاوَکھ مےٚ؟ وٕچھ، ہرگاہ شُر آسہٕ ہا، تھپھ ییٚلہِ زٕ ترٛےٚ کڑہاے، دَپہٕ ہا، یہِ ما کر ژٕ۔ مگر فیصل، فیصل، بہٕ آسہٕ ہا ژےٚ گُلۍ زٕ گنٛڈان۔ بوٚڑ بوے ٲسِتھ ژےٚ گُلۍ گنٛڈان۔ ژٕ یہِ کران چھُکھ، ترٛٹہِ تہِ مت کر ژٕ۔ مت کر ژٕ پنٕنۍ زندگی تباہ۔ میٛانہِ سۭتۍ گوٚو چون دِل تنٛگ۔ ہا، بہٕ چھُس زٲنِتھ۔ خۄدا را، خۄدا را، مےٚ دِتو نہٕ معٲفی۔ وٕچھِو، أسۍ چھِنہ ماجہِ بیٚنہِ وٲلۍ۔ ژےٚ چھے نہ موج بیٚنہِ۔ تہٕ سمجھنٕچ کوٗشِش کر ژٕ۔ بس بٲے جانا، بس، بس۔ مےٚ گوٚو پننہِ غلطی ہُنٛد احساس۔ ہا، ژٕ وٕچھ تارکس۔ بہٕ نہ کرٕ نہٕ تِژھ حرکت، ییٚمہِ سۭتۍ چون دِل تنٛگ گژھِ۔ بس، بس اَکہِ لٹہِ۔ اَکہِ لٹہِ دِ ژٕ مےٚ معٲفی، پوٚتُس وٕچھ ژٕ مےٚ۔ دِکھا مےٚ معٲفی؟ ہا؟ سارنٕے، بہٕ وَنہٕ ہے اَکھ کَتھ۔ پاپا چھُ چون خانٛدر فیصل صٲبَس سۭتۍ کَرُن یَژھان۔ ژےٚ ما چھُے اَتھ منٛز کانٛہہ اعتراض؟ بھابھی، ژٕ وَنان کیٛاہ چھَکھ یہِ؟ بہٕ نَے چھَس نہٕ پاپَس پَنٕنۍ کوٗر، بلکہِ چھَسَس بٲے سٕنٛز کوٗر۔ مگر سُے چھُ مےٚ مہناز نہِ کھۄتہٕ زیادٕ رَچھان۔ پاپَس نِش چھِنہٕ کٕہٕنۍ فرق مہناز کورِ تہٕ ژےٚ منٛز۔ مگر یہِ چھُ چانہِ زِندگی ہُنٛد سوال۔ سوٗنٛچِتھ سمجھِتھ دِ مےٚ جواب۔ بھابھی، بہٕ کیٛاہ جواب وَنَے ژےٚ؟ بہٕ نیرَے تۄہہِ پیٚٹھۍ۔ تۄہہِ آسیو میٛانہِ خٲطرٕ رُتُے سوٗنٛچمُت۔ چانہِ خٲطرٕ چھِ رُت سوٗنٛچان۔ ژٕ چھَکھ ییٚمہِ گَرٕچ رونق۔ مگر تَمہِ پَتہٕ تہِ وَن، چٲنۍ چاہت کیٛاہ چھِ؟ بھابھی، ژےٚ چھے سٲرٕے پَے۔ مےٚ چھَنہٕ وَنٕنۍ ضروٗرت۔ میٛٲنۍ چاہت کیٛاہ چھِ، بہٕ کیٛاہ چھَس یَژھان۔ بھابھی، اگر مےٚ آز پنٕنۍ موج زِندٕ آسہِ ہا، تٔمِس آسہِ ہا میٛٲنۍ فِکِر، سۄ آسہِ ہا مےٚ مُتعلِق سونٛچان۔ سایمہ، بہٕ ژےٚ زِٹھ بیٚنہِ چھَسے، ژٕ کیٛازِ چھَکھ پرواے بَران؟ مےٚ چھِ پَے، چون سونٛچ کیٛاہ چھِ، چٲنۍ چاہت کیٛاہ چھِ۔ مگر بٲجانہٕ سونٛچ چھِ الگٕے، یُس نہٕ سٲنِس سونٛچَس سۭتۍ رَلٲنی چھِ۔ بھابھی، باجانٕے چھُ مےٚ کورِ ہِنٛدۍ پٲٹھۍ رَچھان۔ ییٚلہِ نہٕ تَس میٛٲنۍ فِکِر آسہِ، تیٚلہِ کَس آسہِ؟ تٔمۍ آسہِ میٛانہِ خٲطرٕ رُتُے سوٗنٛچمُت۔ مےٚ چھِ پَتہ، ژٕ چھَکھ اَسہِ عزت کران۔ ژٕ نیرَکھ نہٕ اَسہِ پیٚٹھۍ۔ مےٚ پٮ۪ٹھ بروسہٕ کران۔ پنٛنِس بٲجانَس پٮ۪ٹھ چھَکھ بروسہٕ کران۔ أسۍ نَے کَرو نہٕ چٲنِس بروسَس بے بروسی۔ مگر۔ مگر کیٛاہ بھابھی؟ سایمہ، ژٕ تہِ سونٛچ پننہِ جایہِ، کیٛاہ گژھِ جان۔ یہِ ما چھُ اَکہِ دۄہُک سوال، یِنہٕ پتہٕ اَسہِ وَنَن، یہِ کیٛاہ کوٚرُکھ؟ بھابھی، مےٚ چھِ پتہ، یَتھ گَرَس منٛز چھِ مےٚ سٲری خوٗنہٕ سۭتۍ رَچھان۔ سارنٕے چھُ مےٚ پٮ۪ٹھ بھروسہٕ زِ سایمہٕ تُلہِ نہٕ کانٛہہ تہِ غلط قدم۔ بہٕ کِتھ پٲٹھۍ کَرٕ پَنُن فٲصلہٕ؟ بہٕ کیٛاہ یتیٖم چھَسٕے؟ مےٚ چھُنہ کٕہٕنۍ۔ مےٚ پاپہٕ چھُ، باجان چھُ، ژٕ چھَکھ۔ تُہۍ سٲری کٔرِو نا میٛٲنۍ فِکِر۔ اگر نہٕ باجانَس اَتھ رِشتَس سۭتۍ برابردی ٲسی، ژےٚ ما گژھِ مُشکِل؟ بھابھی، بہٕ کیٛاہ تۄہہِ پیٚٹھۍ چھَسٕے، یَتھ منٛز تُہۍ رٲضۍ ٲسِو؟ میٛٲنۍ خوشی تہِ چھِ تٔتھۍ منٛز۔ کُنے چھُنہٕ آز کانٛہہ۔ سٲری چھِ ٹی وی وٕچھنَس منٛز مَزٕ گٔمٕتۍ۔ موقعہٕ چھُ غنیٖمت۔ آ، وۄنۍ گوٚژھ نہٕ دورَس یُن کانٛہہ۔ یہِ چھُنہٕ بیٛاکھ ٹٮ۪نشَن۔ مگر بٲے جان چھُنہٕ ییٚتہِ کِہیٖنۍ۔ سُہ چھُ ہور گوٚمُت۔ یہِ چھُ بچاو۔ بس، وۄنۍ چھُنہٕ کٕہٕنۍ ٹٮ۪نشن۔ ییٚمہِ جاداد سۭتۍ گژھِ میٲنۍ زندگی آباد۔ میٲنۍ زندگی گژھِ آباد۔ ییٚمہِ سۭتۍ والہٕ بہٕ سورُے قرض نکھٕ تہٕ باقٕے پونٛسہٕ تِمن کِنۍ زار۔ آ، تہٕ سٲری ہٲرمٕتۍ پونٛسہٕ انکھ واپس۔ پتہٕ چھُنہٕ کٕہٕنۍ ٹٮ۪نشن۔ مگر وٕنکٮ۪ن چھُ ییٚتہِ نیرُن، نتہٕ چھُ ٹٮ۪نشن۔ پاپا، یہِ اوٚن مےٚ بیٛاکھ کھانٛڈ رَس۔ تُلہ وٕچھ کیُتھ چھُے۔ ہا؟ صرف چھُکھ ژٕ مےٚ کھانٛڈ رَس اَنان۔ ژےٚ اوترَے مےٚ اَکھ کھانٛڈ رَس اوٚنُتھ، وۄنۍ کَتھ کیُتھ اوسُے ژےٚ آز یہِ بیٛاکھ کھانٛڈ رَس مےٚ اَنُن؟ ہتا، ژٕ مےٚ مول چھُکھ، اَنَے نا۔ اَہَن، مِنت کۄس تھاوَے؟ مِنت نا تھٲوتھم، پانس تہِ وٲتۍ زِ، پانس تہِ أنۍ زِ کینٛژھا، أمِس پننِس عیالس تہِ چھُکھ نہٕ وۄنۍ واتان۔ ہتا، تِمن ہا چھِ واریاہ پَلو، تِمن ہا أنۍ مےٚ اوترَے، پانس تہِ چھِم پَلو۔ وٕچھِ، اگر نہٕ ژٕ میون مانکھ، یہِ خۄش گژھِ تہِ کر، أزکہِ پٮ۪ٹھ وَنَے نہٕ بہٕ کِہیٖنۍ تہِ وۄنۍ۔ ہتا، گوکھ ناراض؟ اَسا، یہِ ژٕ وَنکھ بہٕ کَرٕ تی۔ وٕچھ، بیٚیہِ رٮ۪تہٕ اَنہٕ بہٕ پانَس ضروٗر پَلو، مگر ژٕ مہ تہ گژھ ناراض۔ بہٕ ہا کَرٕ دُنیاہَس منٛز سورُے کینٛہہ برداش، مگر چٲنۍ ناراضگی نہ چھُس نہٕ برداش کران۔ دوٚپمَے فیصلہ، 4 دۄہ وٲتۍ أمِس اُلفتس ژےٚ ژھانٛڈان۔ ژٕ کوٚنہ تٔمِس بُتھ ہاوان؟ وٕچھ، پٮ۪ٹھٕ چھُس تھوٚومُت سُچ آف کٔرِتھ موبایلَس۔ ہے، مےٚ ٲس تھوڑا پریشٲنی پانہٕ۔ تَوٕ کِنۍ ہیوٚکُس نہٕ بہٕ تٔمِس سَمکھِتھ۔ یَپٲرۍ ہا فیصلہ، ژےٚ چھیا پَے تٔمۍ سُنٛد مول ترٛایی ژےٚ یَلہٕ؟ تٔمِس ہا چھے لٔجمٕژ پَے ژٕ چھُکھ اُلفتس چھیڑان۔ آے ہے، ہے، بہٕ نہ چھُس نہٕ تٔمِس چھیڑان۔ مےٚ اوس تٔمِس وعدٕ کوٚرمُت، بہٕ سَمکھٕ چٲنِس مٲلِس۔ گرِ آیم نہٕ فرصتٕے۔ تۄہہِ چھُے بوے آسان پَتَے یہِ کیٛاہ چھُ کران۔ یہِ چھُے بیٛاکھ ٹٮ۪نشن۔ گوٚو نا، ژےٚ چھُے بایا دۄشوٕنی طرفو شانہٕ پھوران۔ وٕچھ بایا، مےٚ چھُ ڈر لگان، ژٕ گوٚژھکھ نہٕ اُلفتس نِش اَتھٕ چھلُن۔ تٔمۍ سُنٛد مول گوٚژھ نہٕ تٔمۍ سُنٛد خانٛدر بیٚیہِ کُنہِ جایہِ کرُن، اَدٕ ژٕ روزکھ تماشہٕ وٕچھان۔ اہنہٕ، سۄ بِچٲرۍ تہِ کرِ کیٛاہ؟ ژٕ چھُکھ تٔمِس کالہٕ پگاہ کران۔ ہے، سۄ نہ چھَنہٕ کَتھ۔ بہٕ سَمکھٕ تٔمِس ضروٗر۔ کٔمِس؟ ہے، تٔمۍ سٕنٛدِس مٲلِس، بیٚیہِ کٔمِس؟ اُلفت نِس مٲلِس ہا؟ اَدٕ سُہ چھُ، ہے، تاوَن ہا پیوٚو۔ فیصلہ، فیصلہ، تاوَن ہا۔ دٔلیٖل کیٛاہ؟ فیصلہ، اُلفتُن مول ہا یوٗرۍ پکان۔ ہے، کیٛاہ چھُکھ وَنان؟ ہے، تاوَن ہا، یہِ کیٛاہ سا چھُ بوٚڑ بار ٹٮ۪نشن؟ سنبھالُن، سنبھالُن۔ میں ہوں نا۔ السلام علیکم انکل جی۔ وعلیکم السلام۔ انکل جی، یِم حظ گٔے فیصل صٲب۔ السلام علیکم۔ اچھا، گوٚو ژٕے گوٚکھ فیصل۔ کینٛہہ ترٛاوَتھ نہٕ یَلہٕ، یِم أچھ کَڑے نٮ۪بر۔ ژےٚ چھُے نا پتہ مےٚ کیٛاہ چھُ ناو؟ نہ حظ نہ، مےٚ نہ حظ چھُنہٕ پتہ تۄہہِ کیٛاہ چھُ ناو۔ مےٚ وَنان افضل خان۔ ژٕ کیٛاہ أمِس میٛانہِ کورِ چھیڑان؟ وَتہِ چھَس نہٕ پَکنَے دِوان۔ بہٕ ہا کَرٕ اَتھ پُلسَس حوالہٕ، مسلہٕ والناوَے۔ ہے، بہٕ نہ حظ چھُس نہٕ تٔمِس چھیڑان۔ أسۍ حظ چھِ اَکھ أکۍ سٕنٛدۍ دِل تہٕ جان۔ دم کر۔ ژٕ وَنتا مےٚ، ژٕ کران کیٛاہ چھُکھ؟ ہے، بہٕ حظ چھُس۔ انکل جی، یِم حظ چھِ۔ ژٕ کر ژھۄپ۔ أمِس چھِنا ٲسَس منٛز زٮ۪و، یہِ ہیٚکہِ نا پانہٕ ؤنِتھ؟ ہے، بہٕ حظ چھُس بینکس منٛز سٔروِس کران۔ مول کیٛاہ چھُے کران؟ ہے، سُہ تہِ حظ چھُ سٔروِس کران۔ کتہِ چھُ کران سٔروِس؟ ہے، سُہ حظ چھُ میونسپلٹی منٛز۔ تتہِ کیٛاہ چھُ؟ سُہ حظ چھُ چپرٲسۍ۔ چون مطلب چھا کہِ میٲنۍ کوٗر بنہِ أکِس چپرٲسۍ سٕنٛز نۄش؟ یہِ چھُے نامُمکِن، یہِ ہیٚکہِ نہٕ سپدِتھ۔ انکل جی، تُہۍ کیٛازِ یہِ ونان؟ یہِ چھُ زندگی ہُنٛد مسلہٕ، یہِ چھُنہٕ اکہِ دۄہُک مسلہٕ، یہِ چھُ میانہِ کورِ ہٕنٛز زندگی ہُنٛد سوال۔ ہے، تُہُنٛدُے قسم حظ، تھاوٕ نہٕ بہٕ تٔمِس کانٛہہ تہِ پردٕ۔ انکل جی، انکل جی، تُہۍ ہے بٔڑۍ مۄہنی چھِو، تُہۍ کتھ حظ یِمن معموٗلی کتھن پٮ۪ٹھ رِشتہٕ ژٹان؟ ٹھیٖک چھُ، بہٕ کرٕ چون خانٛدر الفتس سۭتۍ، مگر میون چھُے اکھ شرط مانُن۔ شرط کیٛاہ چھُ؟ ژےٚ چھے قۄربٲنی دِنۍ، ادٕ بنکھ ژٕ بوٚڑ مۄہنیوٗ، ادٕ ہٮ۪کہٕ بہٕ چون خانٛدر الفتس سۭتۍ کٔرِتھ۔ ہے، بہٕ حظ چھُس الفتنہِ باپتھ کانٛہہ تہِ قۄربٲنی دِنہٕ باپتھ تیار۔ ژےٚ پیٚیی پنُن مول موج، گرٕ بار، سورُے کینٛہہ ترٛاوُن تہٕ سون گرٕ یُن۔ انکل جی، تُہُنٛد مطلب چھا یِمن چھُ تُہُنٛد گرٕ پٮ۪ٹھ یُن؟ بِلکُل صحیح سمجھُتھ ژٕ۔ مگر بہٕ کِتھ پٲٹھۍ ترٛاوَن پنُن مول تہٕ موج؟ یہِ چھُے ژےٚ سونٛچُن۔ اَکہِ طرفہٕ چھےٚ میٲنۍ دولت، میون گرٕ بار، میون کاربار، بیٚیہِ میٲنۍ کوٗر۔ بیٚیہِ طرفہٕ چھُ چون بے بس تہٕ غریٖب مول موج، یِمو ژٕ وٕنیُک تام یوٗت واتنووُکھ۔ فٲصلہٕ چھُ ژےٚ تام، ژےٚ کیٛاہ چھُے کرُن۔ ڈیڈی، بہٕ ہٮ۪کہٕ نہٕ وٕنکٮ۪ن کانٛہہ تہِ جواب دِتھ۔ تُہۍ دِیِو مےٚ صرف 2 دۄہ، 2 دۄہ مۄہلت۔ ٹھیٖک چھُ، بہٕ دِمہٕ ژےٚ 2 دۄہ مۄہلت۔ بہٕ چھُسے ژےٚ 2 دۄہن پیاران۔ مےٚ وَنکھ ژٕ جواب، ژےٚ کیٛاہ چھُے کرُن۔ ٹھیٖک چھُ، ٲسِن مےٚ اِجازت۔ بہٕ دِمو تۄہہِ 2 دۄہ جواب۔ السلام علیکم۔ نیر۔ Uncle, you are great uncle, you are great. ژٕ یہِ یژھان اوسُکھ تی سپُد۔ أسۍ گٔے پٔزۍ پٲٹھۍ آز پننِس مقصدس منٛز کامیاب۔ بوز، یہِ چھُ اولادِ نافلک۔ یہِ ترٛایہِ پنُن مول موج تہٕ واتہِ میون گرٕ۔ بہٕ سمجھاون یہِ پتہٕ سبق کتھ چھُ ونان۔ You are great uncle, you are great. بہٕ کیٛاہ کَرٕ؟ کَتہِ ژھانٛڈٕ؟ نام ژھیٚنِم ژھانٛڈان۔ کُنہِ چھُم نہٕ اَتھِ یِوان۔ میٛانہِ خۄدایا، مےٚ کُس جواب دِمہٕ پاپَس؟ پٮ۪ٹھٕ ٲسٕم پنٛنِس مٲلۍ سٕنٛز ٲخری نِشٲنی، یُتُے سہارٕ اوسُم۔ میٲنۍ دوٚپمَے، ژٕ کیٛازِ چھَکھ پریشان؟ ژٕ کیٛاہ ژھانٛڈان؟ خٲرٕے چھا؟ پاپا، مےٚ حظ چھُ خبر کٔمۍ جادادٕے نیوٗمُت۔ اَتھے چھُم نہٕ یِوان، نام ژھٮ۪نِم ژھانٛڈان۔ ژٕ وَنان کیٛاہ چھَکھ؟ یِژھ غلطی کُس کَرِ ییٚتہِ؟ ژےٚ نِنے جاداد۔ اورٕ یورٕ دِ نظر، گژھِ کوٚت؟ ییٚتی آسہِ۔ پاپا، مےٚ حظ ووت دۄہ ژھانٛڈان، اَتھے چھُم نہٕ یِوان۔ سایمہ، سایمہ، ترٛٲو مےٚ چاے کپ بَنٲوِتھ۔ یہِ چٲنۍ بھابھی چھا اَپٲرۍ پَلو چھَلان؟ ہتا، یہِ گٔمٕژ پریشان، أمِس چھُکھ تاوَن ژھُنمُت۔ ہتا، پریشان گژھن أہٕنٛدۍ دُشمن۔ أمِس یوٗت کال بہٕ چھُس زِندٕ، أمِس چھُنہٕ کٕہٕنۍ تہِ پرواے۔ باجان، مےٚ حظ چھُکھ سورُے جاداد نیوٗمُت۔ گوٚو، ژےٚ چھُنے تاوَن ژھُنمُت۔ ہاں؟ ٲخٕر کیٛاہ بَنہِ أمِس؟ کِہیٖنۍ تہِ عقل چھَس نہٕ یِوان۔ ژٕ وَنان کیٛاہ چھُکھ؟ یہِ بِچٲر پریشان، أمِس چھُکھ تاوَن ژھُنمُت، یہِ وَنان اَکھ کَتھ، ژٕ چھُکھ وَنان خبر کیٛاہ۔ پاپا، یہِ چھُ جایداد ژھانٛڈان، سُہ کَتہِ یی أمِس اَتھِ؟ باجان، تُہۍ وَنان کیٛاہ چھِو یہِ؟ کیٛازِ یی نہٕ اَتھِ؟ سُہ آسہِ ژوٗرَن کٕنِتھ تہِ نیوٗمُت۔ تٔمۍ آسہِ تَتھ پوٚٹ تہِ ترٛوومُت۔ دَپان چھُس، مٔرِتھ کُس جواب دِمہٕ أمۍ سٕنٛدِس مٲلِس؟ تٔمۍ اوسُم یہِ امانت تھوٚومُت۔ پاپا، جواب ہٮ۪تہٕ پننِس نیٚچوِس، ییٚمۍ تَتھ ترُچ آسہِ ترٛٲومٕژ۔ ندیٖم، ژےٚ چھے نہٕ خبر ژٕ کیٛاہ چھُکھ وَنان؟ ژےٚ چھے نہٕ پانَس تام۔ فیصل چھُ خراب، فیصل چھُ آوارٕ، مگر ژوٗر ہیٚکہِ نہٕ ٲسِتھ۔ پاپا، پاپا، ژےٚ چھے غلط فہمی۔ فیصل کیٛاہ چھُ، تہِ چھے نہٕ ژےٚ پتہ۔ بہٕ دِمے ژےٚ فیصلٕچ زانکٲری۔ فیصل چھُ آوارٕ۔ سُہ چھُ ژوٗر، سُہ چھُ زٲرۍ، سُہ چھُ عطاف۔ ندیٖم، ژےٚ چھے کٲڑۍ تٔرمٕتۍ، ژےٚ چھے نہٕ خبر ژٕ کیٛاہ چھُکھ وَنان۔ فیصل چھُ آوارٕ، فیصل چھُ خراب، بہٕ چھُس مٲنِتھ، مگر ژوٗر ہیٚکہِ نہٕ ٲسِتھ۔ پاپا، پاپا، کاش یہِ چپاتھ آسہِ ژےٚ لۄکچارس منٛز فیصلس ترٛٲومٕژ۔ ییٚمہِ ساتہٕ سُہ بیٖڑی سگریٹ چٮ۪وان اوس، ییٚمہِ ساتہٕ سُہ ٹھُلہٕ ژوٗر کران اوس، ییٚمہِ ساتہٕ سُہ تھر نانکس گِنٛدان اوس۔ باجان، مےٚ کٔرۍتو خۄدا رٔچھِنۍ صبر، باجان۔ نہ، نہ، مےٚ تہِ وَن نہٕ وٕنکیٚنَس۔ مےٚ چھُ دم گوٚمُت یَتھ سیٖنَس منٛز۔ فیصل چھُ ژوٗر، فیصل چھُ زار گِنٛدان۔ تَمیُک ذِمہٕ وار چھُکھ ژٕ پاپا، صرف ژٕ پاپا، صرف ژٕ۔ میانہِ خۄدایا، یہِ کیٛاہ چھُس بہٕ بوزان؟ ندیٖم، شاید چھُکھ ژٕ پوٚز وَنان، شاید چھُکھ ژٕ پوٚز وَنان۔ بہٕ چھُس غلط، بہٕ چھُس غلط۔ مےٚ کوٚر فیصل خراب، تِکیٛازِ مےٚ دوٚپ، لۄکُٹ چھُ، یہِ سُدرِ پانہٕ، یہِ سُدرِ پانہٕ۔ پاپا، پاپا، میانہِ بیٚنہِ ہُنٛد جایداد، مےٚ نہ چھُنہٕ تَمیُک غم۔ بہٕ کٕنہٕ پننٮ۪ن مژھن ہُنٛد خوٗن تہٕ أمِس اَنہٕ بہٕ جایداد۔ کوٗر چھَم نہ پنٕنۍ، مگر مےٚ حظ چھُ غم۔ میون بوے فیصل گوٚو تباہ۔ سُہ نہ سُدرِ نہٕ پاپا، سُہ نہ سُدرِ نہٕ۔ راتھ چھُس بہٕ گرِ درٛامُت، کٕہٕنۍ غم چھُم نہٕ۔ اُلفتٕنۍ مٲلۍ تہِ چھُس بہٕ سخ تنگ کوٚرمُت۔ سُہ چھُم دپان، گرٕ درٛاو۔ اُلفت تہِ چھَنہٕ مےٚ سۭتۍ نیرنہٕ خٲطرٕ تیار۔ اگر مےٚ آز گرِ موٗڈ آو، تیٚلہِ کرے بہٕ اُلفت نِس بارس منٛز پاپس سۭتۍ کتھ۔ مگر گرِ گوٚژھ نہٕ سایمنِس جایدادس پٮ۪ٹھ کینٛہہ تنازٕ ووٚتھمُت آسُن۔ فیصلہ، ژٕ کیٛاہ اَتٮ۪ن کران؟ ژٕ ما چھُکھ ماجہِ دَس پیاران؟ ہے نا، بہٕ نہ چھُس نہٕ تٔمِس پیاران۔ ژٕ وَنان کیٛاہ چھُکھ؟ مےٚ چھےٚ سٲرٕے پَے۔ ژےٚ کیٛاہ چھُتھ کوٚرمُت تہٕ ژٕ کیٛاہ چھُکھ کران۔ بوٗزتھا؟ مےٚ چھےٚ سٲرٕے پَے۔ اَہَن، تہِ حظ چھِ پَزر۔ مےٚ اوس ماجدس ووٚنمُت بہٕ چھُسے زٲرۍ پیٚٹھۍ پیاران۔ مگر ژٕ وَن تہٕ مےٚ، ژےٚ کٔمۍ ووٚنُے مےٚ کیٛاہ کوٚر؟ ہتا مےٚ کیٛاہ دُنیا چھا وَنُن؟ ژٕ کیٛاہ چھُکھ کران تہٕ ژےٚ کیٛاہ کوٚرُتھ؟